نااہلٕے، أمۍ حظ چھِ مےٚ ؤنمٕتۍ سٲری پَنٕنۍ راز۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ مےٚ چھِ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ تۄہہِ برٛونٛہہ کِنۍ کَرٕ بہٕ اَکھ وایرل ویٖڈیو کِلِپ شو۔ یعنی دوستو، تۄہہِ آسیو پَتہ یُس رضیہ راتھ آیہِ مارنہٕ اننت ناگَس منٛز، پنٛنٮ۪ن لٔڑکَن مٲر، یوٗت آسیو تۄہہِ پَے۔ مگر دوستو، تۄہہِ برٛونٛہہ کِنۍ کَرٕ بہٕ اَکھ وایرل ویٖڈیو کِلِپ شو، یُس تٔمۍ سٕنٛز فرٛٮ۪نٛڈ ٲس، تٔمۍ سُنٛد وَنُن کیٛاہ چھُ اَتھ بارَس منٛز۔ چلو، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سِکریٖن پٮ۪ٹھ یہِ ویٖڈیو کِلِپ۔ یہِ حظ اوس مےٚ سہلٕے، أمۍ حظ چھِ مےٚ ؤنمٕتۍ سٲری پَنٕنۍ راز۔ مگر یہِ حظ آیہِ قتل کرنہٕ۔ أمۍ حظ چھُ دۄہ دۄہ برونٛٹھ بیان دیُتمُت ہمساین نِش کہِ مےٚ چھُ وَنان ہیٚہَر باب تہِ بہٕ مارَتھ ژٕ۔ مےٚ چھُ وَنان خاندار تہِ بہٕ مارَتھ ژٕ۔ مےٚ حظ چھُ وَنان ٹیٖن ویٖن سورُے آنٛگنَس چھٔکِتھ۔ کیٛاہ؟ دوستو، تۄہہِ وٕچھِو سِکریٖن پٮ۪ٹھ یہِ ویٖڈیو کِلِپ، یہِ چھِ تٔمِس فرٛٮ۪نٛڈ۔ یعنی یہِ ویٖڈیو کِلِپ چھِ تَمہِ وِزِ ییٚلہِ سُہ گۄڈٕنٮ۪تھ آیہِ مارِکھ، تَتہِ اوس نہٕ پَتہ کینٛہہ کہِ یہِ مٲر لٔڑکَن۔ یُس أمِس یہِ سہیلی ٲس، أمۍ سُنٛد وَنُن اوس کہِ سۄ ٲس مےٚ وَنان پرٛٮ۪تھ کانٛہہ راز پَنٕنۍ۔ سۄ ٲس مےٚ وَنان کہِ مےٚ چھِ گَرِ دِوان دھمکی، ہیٚہَر باب بہٕ مارَتھ ژٕ۔ مگر دوستو، گَرَس منٛز چھِ آسان یہِ لَڑٲے، پَتہٕ چھِ دھمکی تہِ دِوان۔ مگر یِمَن اوس نہٕ اَصلی پَتہ کینٛہہ یہِ کٔمۍ مٲر اَصلی، یعنی پَنٕنۍ لٔڑکَن۔ کشمیٖر پُلیٖسَس چھِ سانہِ طرفہٕ سلوٗٹ، کیٛازِکہِ تِمو کوٚرُکھ یہِ کیس جلدی سالو۔ بیٚیہِ ٲسۍزیو پنٛنِس مٲلِس ماجہِ عزت کَران ہمیشہ، تِمَن ٲسۍزیو نہٕ زانٛہہ بَڑِ ہَٹہِ کَتھ کَران۔ باقٕے اَتھ بارَس منٛز کیٛاہ آسہِ تُہٕنٛز راے، تُہۍ ؤنۍزیو کومٮ۪نٛٹ سیکشنَس منٛز ضروٗر۔ وۄنۍ دِیِو بٲیِس اِجازت۔ خدا حافظ۔